وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. صدق الله العلي العظيم. وقال النبي صلى الله تعالى عليه وسلم: شعبان شهري ورمضان شهر الله. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. صلى الله تعالى عليه وعلى آله وأصحابه وأزواجه وذرياته وبارك وسلم تسليما كثيرا كثيرا. محترم بھائیو، بزرگو، دوستو، اللہ تعالیٰ سُنٛد چھُ احسان، ییٚمۍ ذاتِ پاکن زِنٛدٕ تھٲے، زندگی کٔرٕن عطا، عافیت سان تھٲے۔ پننہِ عبادتُک ذوق تہٕ شوق بیٚیہِ موقعہٕ کوٚرُن عطا، ییٚمہِ کہِ وجہ آسہِ آز یتھ شعبان المعظم کِس رٮ۪تس منٛز، آز ییٚمہِ رٮ۪تہٕ کیو مُبارک ساعتو سۭتۍ محظوظ سپدان چھُ۔ یہِ چھُ اللہ تعالیٰ سُنٛد احسان، اللہ تعالیٰ سٕنٛز مہربٲنی۔ نیٚبر چھُ کُس تام کٲم کران، کٲم کرِ بنٛد، یہِ اندر تشریٖف انہِ مسجد منٛز۔ بانگ ییٚلہِ گۄڈٕنِچ آیہِ پرنہٕ، تہٕ اتہِ چھِنہٕ پتہٕ روزان کٲم جٲیز کینٛہہ، کانٛہہ تہِ کٲم۔ اتہِ چھِ آسان اکٕے کٲم، سُہ گوٚو مسجد کُن یُن، نماز پرٕنۍ۔ امہِ علاوٕ نہٕ دُکاندٲری تہِ جٲیز کینٛہہ، خریٖدٲری تہِ نہٕ جٲیز کینٛہہ، بیٚیہِ تہِ نہٕ کانٛہہ کٲم۔ حتیٰ کہِ علماء کرامو چھُ لیوٚکھمُت زِ اگر کِتاب آسہِ کانٛہہ پران، دیٖنی کِتاب، سُہ کِتاب پرٕنۍ تہِ چھِنہٕ جٲیز کینٛہہ، ییٚمہِ ساتہٕ گۄڈٕنِچ بانگ یی پرنہٕ۔ تہٕ لہذا کٔرِتھ وٕنکیٚس اَنو تشریٖف مسجد کُن۔ تہٕ یُس حدیث پاک، قرآن پاکُک آیت تہٕ بیٚیہِ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم یُس یہِ حدیث فرمومُت چھُ، اَتھ منٛز چھُ سانہِ باپتھ بوٚڑ بار آش اکھ، اکھ گایِڈ لاین اکھ، خۄدایَس سۭتۍ تعلق پٲدٕ کرنُک اکھ بہتریٖن تہٕ گولڈن چانس، یَتھ منٛز فرماوان چھُ حضرت اللہ جل مجدہ جل جلالہ جل شانہ کہِ ییٚلہِ تُہنٛدۍ بنٛدٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ آسن میٲنۍ بنٛدٕ مےٚ مُتعلق سوال کران، تُہۍ ٲسۍزیو ونان، فإني قريب، بہٕ چھُس نزدیٖک۔ اللہ تعالیٰ کیٛاہ چھُ؟ نزدیٖک چھُ اللہ تعالیٰ۔ پتہٕ کیٛاہ فرمو؟ أجيب دعوة الداع، بہٕ چھُس دعا کرن والٮ۪ن ہُنٛد دعا قبوٗل کران۔ یِم دعا منٛگن وٲلۍ آسن، تِہُنٛد دعا چھُس بہٕ قبوٗل کران۔ کُس چھُ فرماوان؟ حضرت اللہ جل جلالہ۔ لہذا ایمان وٲلِس پزن اللہ تعالیٰ ہس دعا منٛگٕنۍ، اللہ تعالیٰ ہس منٛگ منٛگ کرُن۔ تِکیٛازِ اللہ جل شانہ چھُ پانے فرماوان کہِ بہٕ ہسا چھُس دعا کرن والٮ۪ن ہٕنٛدۍ دعا قبوٗل کران۔ أجيب دعوة الداع إذا دعان، ییٚلہِ تِم مےٚ کُن دعا آسن کران۔ إذا دعان۔ بیٚیِس جایہِ آو قرآنِ مجیدس منٛز ارشاد فرماونہٕ، وما أمروا إلا ليعبدوا الله مخلصين له الدين۔ بیٚیِس جایہِ آو فرماونہٕ، فادعوا الله مخلصين له الدين، کہِ خۄدایَس ٲسۍزیو دعا کران، خۄدایَس ٲسۍزیو دعا کران اور اخلاص سان ٲسۍزیو کران۔ کہِ خۄداے چھِ اجابت کران۔ اگر دعا کُنہِ ساتہٕ قبوٗل چھُنہٕ گژھان کینٛہہ، یہِ چھُ سونُے اَتھ منٛز پھیر آسان، سٲنۍ کٔمی آسان۔ تہٕ رۄب چھُ وَنان، یُس دعا منٛگان چھُ، ییٚلہِ سُہ منٛگان چھُ، بہٕ چھُس اجابت کران۔ ہو سکتا ہے کینٛہہ ٹایم ما لگہِ، مگر دعا چھُس بہٕ قبوٗل کران۔ کُنہِ ساتہٕ چھُنہٕ دُنیاہَس منٛز اَمیُک معاوضہٕ، اَمیُک اجر چھُنہٕ یِوان عطا کرنہٕ، اَمِچ اجابت چھَنہٕ دُنیاہَس منٛز باسان اِنسانَس کینٛہہ، مگر ٲخرتَس منٛز چھِ اَمِکۍ بے شُمار اجر اور اَمیُک معاوضہٕ اللہ جل شانہ ہُن تیار آسان تھوٚومُت۔ تہٕ یِتھ پٲٹھۍ غیر اللہس کرٛیکہٕ دِنۍ، کٲنٛسہِ تہِ غیر اللہس منٛگُن شرک چھُ۔ غیر اللہس منٛگُن کیٛاہ چھُ؟ شرک۔ یِتھے پٲٹھۍ خۄدایس منٛگُن چھُ عبادت۔ خۄدایس منٛگُن کیٛاہ چھُ؟ عبادت۔ ادعوا ربکم، منٛگِو تُہۍ پننِس رۄبس۔ تضرعا، عٲجزی کران کران، عٲجزی سان، انکسٲری سان ٲسۍزیو تُہۍ پننِس پروردگارس منٛگان۔ وخفیہ، کرٛیکھ دِنس تہِ چھنہٕ ضروٗرت کینٛہہ۔ لاؤڈ سپیکر تھاوُن تہِ چھُنہٕ ضروٗرت کینٛہہ تہِ، نہ۔ کہِ رۄب چھُے دِلن ہٕنٛدٮ۪ن تارن پٮ۪ٹھ بِہِتھ۔ واریاہ کتھ یِم نہٕ فرشتن تہِ چھِ پتہ آسان، رۄبس چھِ تِم پتہ آسان۔ ادعوا ربکم تضرعا وخفیہ۔ سۭتی فرمووُن، انہ لا یحب المعتدین۔ حد نٮ۪بر نیرن والٮ۪ن چھُنہٕ سُہ پسند کران کینٛہہ تہِ۔ انہ لا یحب المعتدین۔ حد نٮ۪بر نیرن والٮ۪ن چھُنہٕ پسند کران کینٛہہ۔ خۄدایَن چھُ پرٛٮ۪تھ کُنہِ کامہِ اور پرٛٮ۪تھ کُنہِ عبادتس اور پرٛٮ۪تھ کُنہِ طریٖقس اکھ حد اکھ مقرر کوٚرمُت۔ یُس اَمہِ حد نٮ۪بر نیران چھُ، پروردگار چھُ ونان، مےٚ چھُنہٕ یہِ پسند کینٛہہ تہِ۔ اکھ صحابی اکھ آو جناب رسول اللہ صلی اللہ علیہ وسلم، تھی لوگ دعا کرنے، اللہم انی اسألک البیت الابیض فی الجنہ۔ یا اللہ، مےٚ گژھِ اکھ وائٹ ہاؤس اکھ میلُن کتتھ؟ جنتس منٛز۔ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم فرمو، یِتھ پٲٹھۍ چھُنہٕ آسان دعا کرُن۔ بس خۄدایَس منٛگ ژٕ جنت۔ یوٗتاہ آو فرماونہٕ، ییٚمہِ ساتہٕ منٛگان ٲسِو جنت، جنت الفردوس ٲسۍزیو منٛگان خۄدایَس۔ منہ تفجر انہار الجنہ، اتتھ چھِ جنتٕچ نہر تہٕ جوے پھٹان۔ وفوقہ عرش الرحمن، اور اَمہِ پیٚٹھۍ کِنۍ چھُ خۄداے سُنٛد عرش۔ خۄداے سُنٛد عرش چھُ کَتٮ۪تھ؟ جنت الفردوس پیٚٹھۍ کِنۍ چھُ خۄداے سُنٛد عرش۔ یہِ آو فرماونہٕ۔ ساروی کھۄتہٕ بہتریٖن دُعا چھِ تِم، یِم قرآنِ مجیدس اندر چھِ۔ اِنسان چھُ بے شوٗب، تہٕ أمِس گژھِ شوٗبدار سُنٛد ہدایت رٹُن۔ اور أمِس چھُ شوٗب اَنان گۄڈٕ قرآنِ مجیٖد۔ یہِ قرآنِ مجیٖدس اندر یِم دُعا چھِ، تِم دُعا ٲسۍزیو منٛگان، ربنا آتنا فی الدنیا، ربنا افرغ علینا صبرا وثبت اقدامنا وانصرنا علی القوم الکافرین۔ ہاں۔ ربنا آتنا من لدنک رحمة وهيئ لنا من امرنا رشدا۔ یِم قرآنی دُعا چھِ الگ کِتاب چھپیمٕژ الگ الگ۔ اگر گوٗگلس پٮ۪ٹھ یہِ سرٕچ دِن، تتہِ تہِ نیرن قرآنی دُعا۔ اور اَمہِ پتہٕ گٔے تِم دُعا یِم حدیثن منٛز جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلمو مٔنٛگمٕتۍ چھِ۔ تِمے دُعا گژھِ یاد کرُن اور تِمے گژھِ منٛگُن۔ تِم چھِ جامع دُعا آسان اور بیٚیہِ چھِ عربی پٲٹھۍ آسان، اور خۄدایَس چھِ تمام زبانو منٛز عربی زبان پسند۔ بیٚیہِ سُہ دُعا چھُ آسان قرآنِ مجیدُک یُس آسہِ، یُس حدیث مبارکُک آسہِ، سُہ چھُ براہ راست جناب رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ دہانِ مبارک آسان درٛامُت، پرنہٕ آمُت، تمیُک تلفظ آسان آمُت کرنہٕ، لہذا تتھ منٛز چھُ زیادٕ نوٗر آسان۔ اَمہِ پتہٕ اگر پتہٕ آسہِ نہٕ اِنسانس کینٛہہ یاد، کانٛہہ چھُ بالکل اَن پوٚر، أمِس چھِ مسا مسا شےٚ کلمہٕ یاد، أمِس وَنو تیٚلہِ کر ژٕ کٲشِر پٲٹھۍ، تیٚلہِ منٛگ ژٕ دُعا کٲشِر پٲٹھۍ، تیٚلہِ یا بیٚیہِ کانٛہہ زبان چھِ تِتھَے پٲٹھۍ منٛگ۔ خۄداے چھِ سٲری زبان سمجھان۔ خۄدایَن چھِ سارے زبان بنٲومٕژ۔ اور زبانن ہُنٛد اختلاف، یہِ چھُ خۄداے سٕنٛدِ قۄدرتٕچ نِشٲنی قرار آمٕژ دِنہٕ قرآنِ مجیدس اندر۔ تو دُعا منٛگُن، دُعا سۭتۍ چھُ عبادتُک ثواب میلان اور دُعا سۭتۍ چھِ بٔڑۍ بٔڑۍ مسٲیل حل گژھان۔ اوے چھُ اللہ جل شانہ ہن دُعا خٲطرٕ خاص خاص موقعہٕ تہِ کٔرمٕتۍ عطا۔ فرض نمازِ پتہٕ، تہجد پتہٕ، کہِ کُنہِ ساتہٕ ما کرکھ شب تہِ، وارٕ کارٕ ووت وۄنۍ شبِ برات۔ تہٕ یہِ یُس رٮ۪تھ چھُ، اتھ رٮ۪تھس چھُ جناب رسول اللہ صلی اللہ علیہ وسلم فرمو شعبان شہری، کہِ یُس رٮ۪تھ ژاو وارٕ کارٕ، یہِ شعبان فرمو شعبان شہری، کہِ شعبان ہسا چھُ میون رٮ۪تھ۔ ییٚمہِ ساتہٕ سونٛتھ یِوان چھُ، وارٕ وارٕ چھِ بُک کھسان، کُلٮ۪ن چھِ بُک کھسان، زٔمیٖنَس چھِ سبزار وۄپدان۔ اور اَمہِ پتہٕ چھُ فصل نیران، نیٖجار یِوان، باقٕے باقٕے چیٖز بنان۔ یِتھَے پٲٹھۍ یُس نیٖکیَن ہُنٛد بہار یِنہٕ وول چھُ، یُس نیٖکیَن ہُنٛد سبزار یِنہٕ وول چھُ، تَمہِ نیٖکیَن ہُنٛد سبزارُک تہٕ بہارُک یُس سونٛتھ چھُ، سُہ گوٚو شعبان المعظم۔ تہٕ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلمو چھُ اَمِچ نسبت پانس کُن کٔرمٕژ۔ کہِ شعبان شہری، کہِ یہِ کوٗتاہ بوٚڑ رٮ۪تھ چھُ، یہِ ہسا چھُ میون، یہِ ہسا چھُ فلٲنِس عالم صٲبُن نیٚچو، فلٲنِس عالم صٲبُن بوے، فلٲنِس ڈاکٹر صٲبُن یِتھ پٲٹھۍ، فلٲنِس ڈی سی صٲبُن یِتھ پٲٹھۍ، فلٲنِس منسٹر صٲبُن یہِ۔ اَمیُک کیٛاہ مقصد چھُ آسان؟ کہِ أمۍ سُنٛد عزت بڑاوُن، أمۍ سُنٛد عزت۔ تہٕ یہِ شعبان المعظم یُس چھُ، اَتھ چھُ عزت بڑومُت جناب رسول اللہ صلی اللہ علیہ وسلمو۔ کیٛاہ فرمو کہِ شعبان شہری، یہِ شعبان المبارک یُس چھُ، شعبان المعظم، یہِ ہسا چھُ میون رٮ۪تھ۔ یہِ ہسا چھُ میون رٮ۪تھ۔ اور شعبان یُس چھُ، شعبانُک معنی چھُ یِوان شاخ نیرٕنۍ، بُک کھسُن۔ مجدد الف ثانی رحمۃ اللہ علیہ چھُ اکھ کتاب اکھ لیٚچھمٕژ۔ تتھ کتابہِ چھُ ناو ما ثبت بہ السنہ۔ تتھ منٛز چھِ تِم لیکھان، یِتھ پٲٹھۍ ماہِ مبارکس منٛز نیکی چھِ یِوان، یہِ حظ یہِ گُناہ چھِ یِوان زالنہٕ، یِتھے پٲٹھۍ ماہِ مبارکہٕ یتھ شعبان المعظمس منٛز چھُ نیکی یِتھے پٲٹھۍ نیران، شاخ نیران نیکین، یِتھ پٲٹھۍ سونتس منٛز اور بہارس منٛز کُلٮ۪ن شاخ نیران چھُ۔ اور شعب ییٚمہِ ساتہٕ أسۍ عربیٕچ ڈکشنری وٕچھان چھِ، تَتھ منٛز چھِ اَمیُک یی معنی یِوان زِ شاخ نیران۔ شعبان چھِ اَمی سۭتۍ ناو تھاوُن۔ شاخ نیرٕنۍ، نیکی ہُنٛد یُس بہار چھُ، تَمِکۍ کُلۍ، تَمِکۍ شاخ، تَمیُک بہار چھُ یَتھ منٛز نیران، شعبان المعظمس منٛز۔ فرموو، یہِ رٮ۪تھ گوٚو میون، ورمضان شہر اللہ، بیٚیہِ ماہِ صیام گوٚو خۄداے سُنٛد رٮ۪تھ۔ ماہِ صیام کُہُنٛد رٮ۪تھ چھُ؟ خۄداے سُنٛد رٮ۪تھ۔ اور ییٚمہِ ساتَن رجب واتان اوس، اولِ رجب پٮ۪ٹھٕے ٲسۍ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم یہِ دعا منٛگان، اللہم بارک لنا فی رجب و شعبان وبلغنا رمضان۔ اگر عربی پٲٹھۍ آسہِ کٲنٛسہِ یہِ دعا یاد، سُہ گژھِ عربی پٲٹھۍ منٛگُن۔ اگر عربی پٲٹھۍ چھَنہٕ یاد کینٛہہ، تیٚلہِ گژھِ وَنُن، یا اللہ، رجبُک برکت کر عطا اور شعبان المعظمُک برکت کر عطا، بیٚیہِ واتناو تہٕ أسۍ ماہِ مبارکس تام۔ اللہ تعالیٰ واتنٲیِن اَسہِ تہِ ماہِ مبارکس۔ کہِ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ٲسۍ نہٕ کنٹِنیو مسلسل کُنہِ تہِ رٮ۪تس منٛز روزدار بیٚہوان کینٛہہ تہِ، یعنی نفلی روزٕ ٲسۍ نہٕ کنٹِنیو کُنہِ تہِ رٮ۪تس منٛز تھاوان، مگر شعبان المعظم یُس چھُ، اتھ منٛز ٲسۍ جناب رسول رحمت صلی اللہ تعالیٰ علیہ وسلم کنٹِنیو روزدار بیٚہوان۔ اور ییٚمہِ ساتَن پرُژھنہٕ آو کہِ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ حض چھِو یَتھ منٛز کنٹِنیو روزدار بیٚہوان؟ فرموو، بہٕ چھُس یژھان کہِ یہِ ماہِ مبارک یُس چھُ، یَتھ منٛز چھُ فٲصلہٕ یِوان کرنہٕ۔ کیٛاہ حض چھُ یِوان؟ فٲصلہٕ چھُ یِوان کرنہٕ، کُس یی، کُس گژھِ۔ خۄداے سٕنٛدۍ فٲصلہٕ یِوان کرنہٕ۔ اَتھ منٛز چھُ لیکھنہٕ یِوان کہِ زِندٕ کَس چھُ روزُن اور ییٚمہِ دُنیا کُس نیرِ۔ واریاہ آسن تِم، یِم زِندَن منٛز آسن پلان آسن بناوان، مگر خۄداے سٕنٛدِس فہرستس منٛز آسن تِم مردن منٛز شٲمِل گٔمٕتۍ۔ تہٕ فرموو، اَتھ منٛز چھُ فٲصلہٕ یِوان کرنہٕ۔ اللہ تعالیٰ تھٲیِن تمامن وار۔ زندگی گژھِ منٛگُن، زیٖٹھ وٲنٛس گژھِ منٛگُن خۄدایس، مگر تٔمۍ سٕنٛز اطاعت خٲطرٕ۔ کیٛاہ حض؟ اطاعت خٲطرٕ۔ وۄنۍ اگر نماز تہِ پوٚرُن نہٕ کینٛہہ تہِ، حلال تہِ کھیوٚوُن نہٕ کینٛہہ، خۄدایس کھوٗژ تہِ نہٕ کینٛہہ تہِ، روزٕ تہِ تھٲیِن نہٕ کینٛہہ، تیٚلہِ چھُنہ بہتر مرنُے؟ اَتھ چھُ پاوا پاوا کھسان، کوتاہ بلاے تُلُکھ تَتہِ؟ تیٚلہِ چھُ بہتر پان سنبھالُن۔ وۄنۍ اگر زندگی ٲسی، تیٚلہِ گژھِ زندگی منٛز بندگی آسٕنۍ۔ اور حدیث پاکس منٛز آو، طوبیٰ لمن طال عمرہ، خوشخبری بٲیِن تس شخصس یس سٕنٛز وٲنٛس زیٖٹھ آسہِ، وحسن عملہ، مگر عمل تہِ آسن جان، رٕتۍ عمل آسن۔ أمۍ سٕنٛدِ خٲطرٕ چھُ فٲیدٕ۔ اکھ صحابی اکھ چھُ وَنان، یا اللہ، مےٚ ٲس وٲنٛس ٹٲٹھ، مگر اَمہِ خٲطرٕ نہٕ کینٛہہ کہِ دُنیاہُک محبت چھُم، نہ، مےٚ ٲس اَمہِ خٲطرٕ کہِ بہٕ آسہٕ ہا گرمس منٛز روزدار بیٚہوان، ہاں، اور چانہِ وَتہِ منٛز آسہٕ ہا جہاد کران، اَمہِ خٲطرٕ چھِ مےٚ وٲنٛس ٹٲٹھ۔ تہٕ بہرحال، ییٚمہِ ساتَن جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم پرٛژھنہٕ آو، تُہۍ کیٛازِ چھِو روزدار بیٚہوان؟ دَپان، یَتھ منٛز چھُ فٲصلہٕ گژھان۔ اور بہٕ چھُس یژھان، ییٚمہِ ساتَن میون فٲصلہٕ گژھِ، تَمہِ ساتَن گژھٕ ہا بہٕ روزدار آسُن۔ تَمہِ ساتَن گژھٕ ہا بہٕ روزدار آسُن، آ۔ تَوَے چھُس بہٕ اَتھ منٛز کنٹِنیو بیٚہوان روزدار۔ اور یِم لوٗکھ نوٲفِلن ہُنٛد اہتمام کران چھِ، نفلی روزن ہُنٛد یا نفلی نمازن ہُنٛد یا نفلی صدقاتن ہُنٛد اہتمام کران چھِ، یِمن خٲطرٕ چھُ فرض گژھان بالکل ایزی، یِمن چھُنہٕ مُشکِل باسان پتہٕ۔ اور ییٚمہِ ساتَن پوٗرٕ زِ یہِ حض یہِ ؤہری گُزور اِنسانن آوارگی منٛز، خۄداے سٕنٛدِ حُکُم نٮ۪بر، أمِس چھُ ماہِ مُبارک اور باقی نیکی کرٕنۍ مُشکِل گژھان۔ تہٕ جناب رسول اللہ صلی اللہ علیہ وسلم فرموو اکھ کتھ یہِ کہِ یُس یہِ حض یہِ ماہِ شعبان چھُ، اتھ ماہِ شعبانس منٛز چھُ اللہ تعالیٰ بندن ہٕنٛدۍ فٲصلہٕ کران، بندن ہٕنٛدۍ فٲصلہٕ کران کہِ کس چھُ روزُن، کس چھُ گژھُن۔ اور بیٚیہِ ٲسۍ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم اتھ منٛز روزدار بیٚہوان۔ تہٕ اہتمام گژھِ کرُن اِنسانس کمٕے زیادٕے۔ اتھ منٛز گژھِ اہتمام کرُن کہِ بہٕ تہِ گژھٕ ہا کینٛہہ نفلٕکۍ دۄہ درُن، مےٚ تہِ گژھِ ہے نفلن ہُنٛد کانٛہہ ذخیٖرٕ پانس سۭتۍ آسُن۔ اور بیٛاکھ یُس چیٖز چھُ اَتھ منٛز، بیٛاکھ یُس چیٖز، سُہ چھُ شبِ برات۔ یہِ شبِ برات یُس چھُ، یہِ چھُنہٕ حدیث پاکس منٛز یہِ ناو آمُت کینٛہہ تہِ۔ اور فقہ چٮ۪ن کِتابن منٛز اور حدیث چٮ۪ن کِتابن منٛز، لیلۃ نصف من شعبان، کہِ 15ہِم شعبان وَنوس أسۍ، 15ہِم شعبان، سیوٚدُے ناو چھُ آمُت۔ اور یِمن اُردو کِتابن منٛز چھُ شبِ برات آمُت اَتھ ناو۔ اور شبِ برات یُس چھُ، اَتھ منٛز چھُ اُمتس اختلاف گوٚمُت۔ اکھ جماعت چھِ سُہ، تِم چھِنہٕ ٹوٹلی مانٲنی کینٛہہ۔ تہٕ نہ، کینٛہہ چھِنہٕ۔ اور بیٛاکھ جماعت چھِ اَتھ لیلۃ القدرس برابر مانان۔ ہُم تہِ غلط، یِم تہِ غلط۔ اعتدال چھُ اَتھ منٛز یہِ کہِ اَمِچ فضیلت یُس چھُ، اَمِچ فضیلت چھِ حدیثو سۭتۍ ثٲبت، حدیثو سۭتۍ ثٲبت۔ البتہ اَتھ حدیثس منٛز چھُ اکھ راوی اکھ، تٔمۍ سٕنٛز میمری یُس چھُ، تٔمۍ سُنٛد حافظہ یُس چھُ، سُہ چھُ تھوڑا کمزور پہن۔ سُہ چھُ تھوڑا کمزور پہن۔ اور ییٚمہِ ساتہٕ أمۍ سٕنٛز یاداشت کمزور چھِ آسان کٲنٛسہِ راوی سٕنٛز، اور سُہ آسہِ اَتھ حدیثس منٛز بیان کرن وول، حدیثُک یُس سلسلہٕ چھُ، تیٚلہِ چھُ حدیث ضعیف گژھان، تیٚلہِ چھُ حدیث ضعیف گژھان۔ البتہ أسۍ ییٚمہِ ساتہٕ حدیث ٲسۍ پران، أسۍ ییٚمہِ ساتہٕ کیٛاہ ٲسۍ کران؟ حدیث ٲسۍ پران، تَمہِ ساتہٕ ٲسۍ سٲنۍ استاد محترم حضرت مولانا حبیب الرحمن صٲب اعظم گڑھی رحمۃ اللہ علیہ، تِمن گوٚو اکھ زٕ ژور ؤری برونٛٹھ گوٚو تِمن انتقال۔ تِم ٲسۍ فرماوان، تِمن چھِ تَپٲرۍ مٲنٛچھ رچھان زیادٕ۔ دَپان، مٲنٛچھ ہسا چھِ کمزور گٔمٕژ، تِم ٲسۍ سمجھاوان۔ پتہٕ دِمو أمِس دوا تہِ، غذا تہِ، یہِ یی بیٚیہِ زُہَس منٛز۔ کیٛاہ یی؟ زُہَس منٛز۔ یا گاو نِمون أسۍ پنٕنۍ کلچر پٲٹھۍ۔ گاو اوس کمزور، راتھ آو مےٚ نفر اکھ، دَپان، خٔدٕر حظ چھِ مےٚ، وَلہٕ ٹھیٖک چھِ۔ دَپان، یہِ حظ ٲس گاو مۄکلیمٕژ۔ أمِس ٲسۍ دِوان 10,000، مےٚ دِتمَس 20,000، رِشتہٕ دار اوس۔ پَتہٕ حظ رٔچھِم، آز حظ چھِ پیمٕژ، آز حظ لایہِ سُہ رۄپیَس 50,000۔ کیٛاہ لایہِ؟ 50,000 لایہِ۔ مےٚ دوٚپُس، ٹھیٖک چھُ، ژےٚ کٔرٕتھ محنت۔ تہٕ ییٚمہِ ساتہٕ راوی یُس آسان چھُ، راویَس اگر یاداشت کمزور چھِ آسان، یہِ حدیث چھِ گژھان ضعیف، مگر اَتھ چھِ یِوان کُنہِ ساتہٕ ڈایٹ دِنۍ۔ اَتھ حدیث پاکَس کیٛاہ چھِ یِوان؟ ڈایٹ دِنۍ۔ اور ڈایٹ کِتھ پٲٹھۍ چھِ دِوان اَتھ؟ غذا کِتھ پٲٹھۍ چھِ دِوان اَتھ؟ اُمتٕکۍ یِم بٔڑۍ بٔڑۍ قطب تہٕ غوث تہٕ ابدال تہٕ اولیاء تہٕ علماء چھِ، تِم چھِ اَتھ پٮ۪ٹھ عمل کران۔ کیٛاہ چھِ کران؟ اور اَتھ اصطلاحَس، اَتھ ٹرمہِ چھِ حدیث کٮ۪ن اصطلاحَن منٛز وَنان تلقی بالقبول۔ تلقی بالقبول۔ کہِ اگر واقعی یہِ حدیث، اَتھ چھَنہٕ کانٛہہ بُنیاد کینٛہہ، تہٕ غوث الاعظم کیٛازِ کَرے اَتھ پٮ۪ٹھ عمل تیٚلہِ؟ شیخ عبدالقادر جیلانی کیٛازِ کَرے اَتھ پٮ۪ٹھ عمل تیٚلہِ؟ تِم ٲسیا کینٛہہ ناخواندٕ، نعوذ باللہ؟ ہے، تہٕ فلٲنۍ فلٲنۍ ؤلین کیٛازِ کوٚر تیٚلہِ شب؟ أسۍ چھِ وَنان تلقی بالقبول۔ تہٕ تلقی بالقبول سۭتۍ چھُ حدیثٕچ سند صحیح درجٕچ بنان۔ کیٛاہ چھِ بنان؟ صحیح درجہ، اور صحیح چھُ بالکل پیور حدیث آسان۔ بیٛاکھ چیٖز چھُ اَتھ منٛز یہِ کہِ ضعیف یِم چھِ، ضعیف روایات، تِمو سۭتۍ چھُ فضٲیل یِوان ثٲبت کرنہٕ۔ یہِ چھُ علماءن ہُنٛد فٲصلہٕ۔ اگر کانٛہہ ضعیف حدیث چھُ، مگر اَتھ منٛز چھُ آمُت وننہٕ کہِ نماز پرنس چھِ یہِ ثواب میلان، روز تھاونس چھِ یہِ ثواب میلان۔ یہِ حدیث چھُ فضٲیلن منٛز قبوٗل یِوان کرنہٕ، یہِ چھُنہٕ رد یِوان کرنہٕ کینٛہہ۔ تہٕ گویا یہِ تہِ چھُنہٕ وَنُن صحیح کینٛہہ کہِ یہِ چھُ بالکل ثٲبتٕے چھُنہٕ کینٛہہ تہِ۔ اور یہِ وَنُن تہِ چھُنہٕ صحیح کینٛہہ کہِ شبِ قدرس برابر۔ کیٛازِ شبِ قدرٕچ فضیلت چھِ قرآن سۭتۍ ثٲبت۔ تہٕ اَتھ منٛز یُس چھُ، عبادت کرٕنۍ چھِ ثٲبت، عبادت کرٕنۍ چھِ ثٲبت۔ البتہ أکِس کتھِ چھُ ضروٗر خیال تھاوُن کہِ کوٗشش گژھِ کرُن گرِ بِہِتھ، گرِ گژھِ شب کرُن۔ کانٛہہ حضرت مولانا اشرف علی تھانوی رحمۃ اللہ علیہ چھُ لیوٗکھمُت کہِ واریاہن جاین چھِ اورادن منٛز یہِ آمُت کہِ ییٖتیٛاہ نفل پٔرِو سا، یِم یِم سوٗر پٔرِو سا۔ پتہٕ چھِ حضرت فرماوان کہِ حدیثن منٛز چھُنہٕ کانٛہہ عمل مقرر آمُت کرنہٕ کینٛہہ تہِ۔ کیٛاہ چھُنہٕ آمُت؟ مقرر چھُنہٕ آمُت کرنہٕ کینٛہہ تہِ۔ یُس نہٕ مقرر آسہِ آمُت کرنہٕ کینٛہہ، سُہ پننہِ طرفہٕ مقرر کرُن چھُ دیٖنس منٛز زیادتی۔ دیٖنس منٛز زیادتی، اور زیادتی یُس چھُ، تٔتھۍ چھِ ونان بدعت۔ کانٛہہ تہِ عمل کٔرِو، نفل پٔرِو، اور بیٚیہِ حض یہِ تسبیح پٔرِو، تلاوت کٔرِو، کٔرِو، کینٛہہ چھُنہٕ پرواے۔ البتہ باجماعت نفل پرُن، یہِ تہِ چھُنہٕ ثٲبت کینٛہہ تہِ۔ زنٮ۪ن ہُنٛد باجماعت نفل پرٕنۍ، تسبیح پرُن، یہِ تہِ چھُنہٕ ثٲبت کینٛہہ تہِ۔ اور یُس چیٖز نہٕ ثٲبت آسہِ کینٛہہ، تتھ چھُنہٕ ثواب تہِ مِلان۔ اور أسۍ یِم چھِ، أسۍ چھِ حنفی المسلک۔ أسۍ چھِ حنفی المسلک۔ اور حنفی المسلکس منٛز چھِی نہٕ نفلن جماعت کینٛہہ تہِ۔ نفلن ہٕنٛز جماعت چھَنہٕ جٲیزٕے کینٛہہ تہِ، صرف چھِ فرٲیضن ہٕنٛز جماعت، بیٚیہِ چھِ تراویح جماعت، اور ماہ مبارکس منٛز چھِ وِترس جماعت۔ باقی اَمہِ علاوٕ چھُنہٕ جماعت شریعتس منٛز ثٲبت کینٛہہ۔ تہٕ یہِ گژھِ کرُن کہِ انفرٲدی طور خۄدایَن چھُ پرٛٮ۪تھ أکِس عبادتس اکھ طریٖقہٕ اکھ تھوٚومُت۔ یِتھ پٲٹھۍ اکھ بادشاہ چھُ یا الیکشنس کہِ دورس منٛز چھُ عام نیران الیکشن مُہِم پٮ۪ٹھ، اور تِم چھِ پنُن پنُن پرچار کران، اور کُنہِ ساتہٕ چھِ تِم عام دربارس منٛز بیٚہوان، لوٗکن ہٕنٛدۍ مطالبات بوزان، اور کینٛہہ چیٖز چھِ تِمو خصوٗصی آسان پننِس روٗمس یا پننِس آفسس پٮ۪ٹھ تھٲومٕتۍ۔ یِتھے پٲٹھۍ رۄبِ ذوالجلالن چھُ پانٛژھ عبادت علی الاعلان تھایمٕژ کہِ باجماعت پٔرِو، بانگ سان پٔرِو، اور نفل پٔرۍزیو یِتھ پٲٹھۍ، یہِ گژھیو مےٚ تہٕ تۄہہِ درمیان آسُن۔ اتھ چھُنہٕ اعلان کرنٕچ ضروٗرت کینٛہہ۔ پتہٕ ییٚمہِ ساتہٕ پاسے ٲخٕر واتہِ، ییٚمہِ ساتہٕ تہجد آسہِ، سٲری آسن شۄنٛگِتھ، اکھ آسکھ ژٕ، بیٚیہِ آسہِ چون خۄداے۔ اور